तो मुस्कुराहट तालिबान क्या हिंदुस्तान के मुसलमानों से बीजेपी दबा जहर चुका है क्या बोले इंच करे बाकी करे आज तुम तालिबान सल्यूट कर वुचो तो गुलाब छकना ये दारुल में देवबंदस में या तुम कुछ चीजें लगावे तो और नियत करना पोष फंसवे यानी इशू वक्त बदला। मैं दिल्ली वालों से कहना चाहती हूँ, आप तो तालिबान को दहशतगर्द कहते थे, उनके साथ बातचीत कर रहे हो, ये अपने लोगों के साथ क्यों दुश्मनी? बाबूबाजी आगे बढ़ो, तुम्हारे साथ है। अपने लोगों के साथ क्यों दुश्मनी? अपने लोगों का गला दबा के क्यों रखा हुआ है? कोशिश कैंसर होता है जिसमें लट इस कैंसर दिमाग का करना तो एक तालिबान को इस रबन जो गाड़ी वाला है उसकी गाड़ी बोलते थे आपके लोग मुल्क के अंदर जो ऑफिसर से हटाते थे, आज तो इतनी बड़ी बड़ी पगड़ियां लेके आए हैं, इतनी लंबी लंबी दाढ़ी, और आप हाथ पीछे करके उनके सामने हाथ जोड़ के खड़े हो जा रहे हो। अच्छी बात है, अगर तालिबान के साथ बातचीत करने से, अच्छे रिश्ते बनाने से मुल्क को फायदा होता है, हिंदुस्तान को फायदा होता है, मगर पहले जो हिंदुस्तान में मुसलमान हैं, जिनकी मस्जिदें आप तोड़ते हो, जिनके स्कूल आप तोड़ते हो, जिनके घर आप तोड़ते हो, पहले उनके साथ दिल जोड़ो। उसके बाद ये जम्मू कश्मीर जिस जम्मू कश्मीर ने पाकिस्तान को दरकिनार करके आपके साथ हाथ मिलाया, आज आपने उस कश्मीरी का जीना हराम कर दिया है। दम कुर्बान बेरोजगारी सबसे ज्यादा जम्मू कश्मीर में, सारी खोज ज्यादा जम्मू कश्मीर वो टूरिज्म पर ना लोगों थोड़ा नीचे खराब ताकि में पता कि आपको सुधारने अल्लाह ताला सीधी ब्यूरो के सारी खोज ज्यादा गुर्बत हुई के ना जम्मू कश्मीर में बिलखसूस शहर गाँव में आसा सब्जी गरी नेरा बाकी चीज नेरा शहर मज अकिस गरस मज ोर ोर गर तोजान ये अलग, मगर ये वुचान शहर खास तक गरस मज ोर ोर फैमिली पे कमी पेश सकर अमीर आज खानदार मे जेठ खानदार वुचान बस दपान गरीब को ग मौलवी साहब क्या वन मस्जिदन मज आठन दोन दजान सास बदी लुकन बत खेवना किलो बात सान बस दपान अमीरन कि तुम करो तुम अगर दिन पन्निस बचस दियो छप कर छाई मगर ये शो मत करो नाम दोन हुई गया सास बदी बत खेना आठन दोन नवन दोन एक दो गई निषेध बेदो गई मलमज बेदो गई मजरा बेदो गो कस्तरा नौ दो गरीब को दर्शन इसलिए ये गुजारिश सरकार आखिरी गैस कंट्रोल अमीर नाराज मगर गरीब गरीब करे गैस कंट्रोल करे हत नफरा गस पान खानदान मज सास बदी लुक अकि दो 500 बे दो 600 बे दो 800 बे दो 700 मज दिल्ली मज ये मज बाकी दिन मौलिक सामान खास कर उमर फारूक साहब तो वन बाकी मौलवियों बुलाया मीटिंग तिम वन कि मस्जिद मज कर ऐलान कि यम 8-9 दो खानदान करान गुल जालान ट्रक वादे किलो वादे सोन दिमान यह करो बंद अगर तुम लड़की दिन क्या या लड़कस खर्न करान तेरे जीव मत बोल सोरी तो हाँ बाबू करो अल्लाह ताला बेजार बे गरीब कोर अनान टूट इसलिए कैसा चीज पान को ठीक कर कैसा वन सरकार बड़ा सरकार दपान सुमन गुपन अमीर सुमन लायर जोन दपान नशियात
صرف دپان سٹیٹ ہوڈ اگر کیجریوال کو سٹیٹ ہوڈ انزلی مز یم سات 3 یونٹ بجلی فری دس یم سات آب تو فری تو دپان لگو تک فیس یم سات گیس دت یم سات ہسپتال کر ٹھیک سکول کر ٹھیک تمس کو سٹیٹ ہوڈ یہ تو سٹیٹ ہوڈ یہ تو وزن کشید باقی تو وزن ظلمس مز آج سٹیٹ ہوڈ مگر تھی ون تو کہ تھی کورو کیا اس لیے بہت نوجوان وی کرکٹ گراؤنڈ تمہیں زیادہ بہت اوتر گوس چھت بل تک بوڑ بار گراؤنڈ تبیلا گراؤنڈ تک کران قبضہ عمر صاحب گئی دپ چھپ کر بہت ہوں آرمی ست کت کر بیاا گراؤنڈ برزولہ باغات تک پولیس دپان بناو شہیدن پن پولیس ہم شہید مے دپک تھی کن کیا بنائیت تور گیس بہت اتھے بچن اگر جائے تو بند کرو سانی مہربین نیران صبح واک کرنے نوجوان گندان اگر خدا دی نجات یم جائے تھی سرکار ہیکہ بچائے عمر صاحب تیل کیا کران تیل کیا یہ پی ڈی پی ایس سورے کرو تیل کیا اتس کر اگر سارے کتھ ایسے کرنی مین کرنی جنگ تھی مین لڑن اسمبلی مز ایسے لڑن دلی سی ایسے لڑن تیل کم خطر بنے سرکار اس لیے بہت خورشید صاحب بار بار آگو یہ پروگرام بناؤ ام خطر یہ بار بار ونان ثنا چھ پتہ پھیران آسان اپنے گاموں کی شہرس مز کتیا مشکلات یہ کتیا معاملات یہ کتیا پرابلم چاہے سو زمیندار چاہے سو شان وول چاہے سو بدن چاہے کن چاہے رین وول یہ مینیجر کیا بچے غریب مجھے کی شامل بات کیا آسان اس لیے بات آج آئے میرا تصدیق ہوگا میں تمہیں تو اطمینان استان یہ آئے ساری جمعوز کا یم ساتھ جو ہو سنسار کی کوٹ پورٹاوز ختم کرو سکوٹ ٹاسک فورس ختم کرو سکوٹ راشن 5 کلو مفتی صاحب فری سلیوت نوجوان اخبار نہیں صحیح واپس یہ نہیں چلو لاٹری اسکیم یہ ذرا سکول سے تمس منتھلی 5 تراؤن سہ کر شروعات یہ چلو چکر مفتی صاحب تو 6 ورین کل جموں کشمیر کے 70 ورین مز سڑکوں مز 7 قدم بھی کہتے یہ آج 50 وری سرکار بنے یہ تو نسل لڑکے حساب چاہے تو بی جے پی سرکار سی کر حساب یہ کن سرکار یہ کر حساب یہ کیا کرتا ہے کیا برونٹ اگر سانی ماجی بین کیا نیرا سڑک پہ نوجوان نیت لکھت یہ کران سڑک بند مگر آج سن ہیکان تک آج سن طرف دم یہ خالی جموں کشمیر مز تھی وچو زمانی گیم فلسطین ظلم برداشت کر لکٹ بچہ کیا ماجہ کیا کور کیا بزرگ کیا بمبارمنٹ اور زوری کران تک اسرائیل آج گئے 4 دہ بند کر دی تک اللہ تعالیٰ شکر خدایس کو کہ سب بمباری گئی تیرے پاس سکون خراب ہو تیرے پاس آج اسرائیل حماس ہمت کے بغیر سے دہشت گرد تمن سے کیا مسلمیت کا بات کرا یعنی ون چھوٹا یہ زیادہ وقت کھلت کیا وقت چھو روزان کیا مایوسی ترایو خون چھو ضائع گسان کیا قربانی چھو ضائع گسان کیا وقت چھو لگا آخر کار اللہ تعالیٰ سن انسان ساری کو خود تو بول مجھے پتا بکیا والی من مادن ملن مجھے پتا یہ مجھے مجبوری زندگی میں ہماری مشکل درجہ بجلی فیس کوتر جا میٹر لگے سو پکان 7 کلومیٹر نہیں کیا سو پکان 7 کلومیٹر رفتہ اگر کیسے 500 سمار بجلی فیس تین شوان آج 1500 ہوتی گیس مچون قیمت کو چھوڑ واضح مشکلات میں بے روزگاری بڑھے سارے نوجوان گئی تیز ٹینشن کی خدا کی نجات واریہ نشہ کرا واریہ کر خودکشی کے فرسٹریٹ گئی یعنی مشکلات سے اس کا نام خیال آس
کہ اس تراؤن ووٹ اوسا اچھوس خیال اس تراؤن ووٹ سانی سما ایسی لہتی ہما نیشنل تراؤن ووٹ سانی مشکلات دسن دور سانی سائنسی مشکلات یہ دم چکومت سانی ساس بدی دو جیلن من بانچ تیز کاٹ گئے یہ اس وقت ہے کہ کاٹ گئے اگر میں یعنی پراؤنان میں چوتے اندر میرے جو جیلوں پر کشیر میں واپس کیسے غریب گھر میں لوگ کی بات ہے اگر امیر کا بانچو تم سے اگر تکلیف آئے سے تم سے غریب کی جوان کرے میں پا مفتی کش کریک دوان کیسے میں نے چھواتا انفارمیشن مگر ایک غریب گھر میں بچی شد آسان تین لوگ چھا آسان بیمار شاہ زندہ چھا بوئی پیچھا کی چھن پتا یہ اس غریب اسنا یوت پانس آج کی صبح سے جیلس میں تہار راجستان جوت پور پتہ کرنے صبح لیٹ کم سن کیا صبح دین پرسن مگر خیال اور سرکار بنی ہے کہ ایمیل دماغ 5 MLA یہ میں تمہیں غریب سن کیا اگر میں چھوڑے تھے کس کم سے کم واپس کرنا ہے اس کو یہ ہو سکتا ہے کچھ ایسا آزامت کاشی یہ مخالفت کرنے کیا یہ کرم سے مخالفت کریں گے وہی گوم مجھے پتا باری میں مشکل چکا ہوں مگر کیا چیز ہے یہ بھی سرکار کرے تو کیا بڑے خیال زیر صرف بڑھو یہ مشکل غلط کچھ صحیح کیسے یہ گورنر رول ہو سکتے اگر کان چیز دکھانا سری اسکریپ جانے ایشو غلط دکھا یہ گوشت دکھا مگر یہاں پر سرکار بنے تم خود بڑی غلطی دکھا تم خود زیادہ ملازم صرف نوکری آمد کرے تم خود زیادہ مکانہ لگے کلوب کرنٹ پراپرٹی اٹھائے تم خود زیادہ کلوب یہ جو ساسا خلایان ٹرسٹ سکول بند سکول کرنٹ بند جبت اسلامک پراپرٹی کرنٹ اٹھائے عام دکان ہے یونیورسٹر نہیں کرنے سے کبھی اس مکان اس کو مگر سوئے سرکار خاموش ہاں سب کرے کان کان بات کین 370 دور کی کات یہ چھن ہے یہ کچھ معمولی کات کرنے کی پھر ترکیہ انشو گیلنی سا مرحوم ان دنیا کو کیوں تو اس کی آواز ایسے سے ادفار کو سا 900 کو ان دنیا ترسل مکان یک منزل شیط ورش بزرگ زمان چھوڑا گمان چھزتی رکھا تھوڑا ترکی بغاتی میں لڑکی استمستر شام جچ مکان اس کو رکھ دیا جائے کس طرح تھا شیب اس زمان کی یہ سرکار آئی اتنے پار کرس کرنا کاش نسل بھی کس کت کرنے ضرورت دم حصول کرو مگر کرتے کی ہے اور دبک اسلاموں نے مل کر کے ہونا اور یاد ہو کیا بولتے ہیں دبک یہ تو دکان چلا اب تو اس میں بڑے سنون سرکار مجھے وہاں سے میٹر لگی آج سے میٹر یاد بلکہ دبان چھپے پیڑ میٹر یعنی اتر سنوشی سران اتر جنیسی ٹاپا لکھنا اور تمہیں بلدنوں سلنڈر مجھے بولنا بس سلنڈر ویسے مطلب کار پاتا دبک 10 کلو تمہیں 8 لاکھ نوجوان روزگار غریبان ہوں فنڈ بناؤ سکرہ 5,000 ساری خود بڑھ چیز دبک جیلن میں نوجوان چیز کات کرو منہ واپس یہ کیس کرو تم خود بڑھ کات دبک 8 لاکھ روزگار دروس بڑی کس وجہ سے کرو شروع تم خود بڑھ کات اوپن میٹ کا ہم خط ایسا کرو اس ریشنلائزیشن تاکہ یہ منگوز پرون حصہ بیانا ریزرویشن کو پرون حصہ بیانا یہ منگوز پرون حصہ بیانا اوپن میٹ کا سمجھ کمیشن ساری کو زیادہ مصیبت کرشے سیکٹریٹس مزدے کرشے ختم پولیس مزدے کرشے ختم سرکار نوکریاں مزدے کرشے ختم کرشے سنو کو بات ہو اس لیے یہ بات کرے یہ یہ میں ایسے بنا یہ کرو پورا آپ کیا کرو تمہیں پی ڈی پی بی جے پی گیا دہلی یہ سب میرے پاس مفتی بی جے پی سے میں اس کو رکھ رہا ہوں میں بڑا کچھ پنسا 5 سال سے تمہیں نوجوان نہیں آ پایا
चलन ژورو طرفو मैं को मुफ्ती युद्ध से कमीज पसंद मगर बायस वापस मैं को आदम 10,000 नौजवानों ने एफआईआर वापस कल पगास लोग जलाते हैं हड़ताल मैं उन सारी हिंदुस्तानी लीडरशिप हुर्रियत के दरवाजे पर मैंने वो नहीं मैं क्या छुड़वाना तुम आपके दरवाजे बंद तुम आपके दरवाजे बंद क्या करना मेरी चीज हुर्रियत आजकल सरपंच वजीर आला निमन शिया मेरे आसन मैंने तो मसले कश्मीर पर करिए का क्यों करना काम क्या करना मैं क्या करना आज पूछूं तो मैं प्रेसिडेंट मिनिस्टर बीजेपी ड्रॉप ये चाहे करते पांच सात मेंबर से चाहे करते ऐसे क्या करो ऐसे आवाज तो ऐसे Assembly was bill, I mean, assembly was bill, delegated to the celebrate. मैं कह रहा तुम पार्टी वर्कर्स में तुम्हारे साथ सुन समाज की क्या सुनता बायोमेट्रिक पासपोर्ट शासन सरकार दिए सुरूप करके ऐसे इंडियन युवाओं का रिजेक्ट ऐसे इंडियन अगर कुछ जाएगा गरीब 10 मुस्लिम मकान छो ये कहीं वाली से रेगुलराइज युवाओं का रिजेक्ट ऐसे इंडियन ये नौजवान छो बाकी जनरल में कशीर वापस ये शिकारा रिजेक्ट आता इतना मुश्किल करान सके अगर पीडीपी हुए तो वो मुश्किल काम से करान तो किसी खुश तरीके साथ अगर तो बीजेपी खोकान छो तो मतलब कि है क्या करा पीडीपी वैसे मजबूर करा किसने करान किया बल्कि करान से बिल सुना रिजेक्ट यानी ये पट्टे शनवरी गवर्नर उसको भाषण से गलत दसा तो बनाई वो सही कैसी दरअसल आप गलत खानदान गलत करें लोकसभा में बदनाम खानदान और सही मगर अगर पता पत्ते गलत कैसे लोग दबाशी अच्छी सही इसलिए मैंने बुजुर्गों मैंने हमशेरों मैंने कोयों उसे कहता युवा ने आने में आज सुना इलेक्शन मगर अच्छे को नहीं कर तो उसके बाद युवा तालिबान क्या हिंदुस्तान के मुसलमानों से बीजेपी दबा इनकी जहर चुका है कर क्या बोले इंच करे बाकी करे आज तुरंत तालिबान सल्यूट कर कुछ बात है गुलाब छपने गेंदा दारुल में देवबंदस में या तुम कुछ कैसा लगावे तो अपनी करना पोष फंसवाए यानी इशू वक्त बदला मैं दिल्ली वालों से कहना चाहती हूँ आप तो तालिबान को दहशतगर्द कहते थे उनके साथ बातचीत कर रहे हो ये अपने लोगों के साथ क्यों दुश्मनी बाबूजी आगे बढ़ो हम तुम्हारे साथ हैं अपने लोगों के साथ क्यों दुश्मनी अपने लोगों का गला दबा के क्यों रखा हुआ है क्राइसिस कैंसर होता है इसके कैंसर दिमाग का करना तो ये तालिबान तो ये सुलेमान जो गाड़ी वाला है उसकी गाड़ी में उठते थे आपके लोग मुल्क के अंदर जो ऑफिसर से हटाते थे आज तो इतनी बड़ी बड़ी पगड़ियां लेके आए हैं इतनी लंबी लंबी गाड़ी और आप हाथ पीछे करके उनके सामने हाथ जोड़ के खड़े हो जा रहे हो अच्छी बात है अगर तालिबान के साथ बातचीत करने से अच्छे रिश्ते बनाने से मुल्क को फायदा होता है हिंदुस्तान को फायदा होता है मगर पहले जो हिंदुस्तान में मुसलमान हैं जिनकी मस्जिदें आप तोड़ते हो जिनके स्कूल आप तोड़ते हो जिनके घर आप तोड़ते हो पहले उनके साथ दिल जोड़ो उसके बाद जिस जम्मू कश्मीर जिस जम्मू कश्मीर ने पाकिस्तान को दरकिनार करके आपके साथ हाथ मिलाया आज आपने उस कश्मीरी का जीना हराम कर दिया है दम कुर्बान बेरोजगारी सबसे ज्यादा जम्मू कश्मीर में द्रोजर सारी खोल ज्यादा जम्मू कश्मीर वो लोग टूरिज्म पढ़ना लोगों थोड़ा नीचे खराब ताकि में पता क्या आपको सुधारने अल्लाह ताला सिर्फ लोग के सारी खोल ज्यादा गुर्बत हुई के ना जम्मू कश्मीर में बिलखुसूस शहर में गाँव में आसा वाले कैसा सब्जी की गाड़ी नेरान बाकी चीज नेरान शहर अकिस अकिस गरस में 4 करते होगा ये अलग
مگر یہ وچان شہر خاص تک ایک گھرس من ژور فیملی پھر کچھ کمی پیشی سا کر امیرو آج خاندر مے آج زیت خاندر وچان بہت دپان غریب کوت گھر سن مولوی صاحب کتنے ونان مسجدن مز ٲٹھن دۄہن وُنہِ دزان ساسہٕ بٔدی لُکن چھُ یِوان بتہٕ کھیاونہٕ کِلوٗ بات چھُ سون آسان بہٕ چھُس دپان امیرن کہ تُہۍ مہٕ کٔرِو تُہۍ اگر دیُن چھُ پننِس بچس دِیِو ژھۄپہٕ کٔرِتھ ژھاے ہیٚتھ مگر یہِ شو مہٕ کٔرِو 9 دۄہن چھُو تُہۍ وُنہِ گژھان ساسہٕ بٔدی آسان چھُو تُہۍ بتہٕ کھٮ۪نس 8 دۄہن 9 دۄہن اکہِ دۄہ گٔے نِشٲنۍ بیٚیہِ دۄہ گٔے ملمز بیٚیہِ دۄہ گوٚو مٲنزراتھ بیٚیہِ دۄہ گوٚو قٕسطٲراتھ 9 دۄہ غریب کوت گژھن غریب کوت گژھن اس لیے یہ گزارش سرکارس اکھ کٔرِو گیس کنٹرول تۄہہِ گژھنو امیر ناراض مگر غریبن کٔرِو سایہِ غریبن ہٕنٛز کتھ کٔرِو گیس کنٹرول کٔرِو ہتہٕ نفر عذاب گژھِ نہٕ گژھُن بہٕ گٔیس پانہٕ خاندرن منٛز یِمن منٛز ساسہٕ بٔدی لُکھ ٲسۍ اکہِ دۄہ 500 بیٚیہِ دۄہ 600 بیٚیہِ دۄہ 800 بیٚیہِ دۄہ 700 منٛزٕ دِلہِ ہٕنٛدۍ ؤژھۍ منٛزٕ ییٚتِکۍ پٔژھۍ منٛزٕ باقٕے دوٚیِم چھَس بہٕ مولوی صٲبن ونان خاص کر عمر فاروق صٲبس عمر فاروق صٲب تُہۍ تہِ ؤنِو بیٚیہِ ؤنِو باقٕے مولوین ہٕنٛز بُلٲیِو میٖٹِنگ تِمن ؤنِو کہ مسجدن منٛز کرن اعلان کہ یم 8 9 دۄہ تُہۍ خاندر چھِو کران وُنہِ چھُ زالان ترکھ وادے کلو وادے سون چھُ دِوان یہِ کٔرِو بنٛد اگر تۄہہِ لڑکی دیُن چھُ کینٛہہ یا لڑکس خرٕچ چھُو کران تٔمِس دِیِو لَچھ پونٛسہٕ ژوٗرِ پٲٹھۍ ہاو باو کٔرِو اللہ تعالیٰ چھُ واتُن بیزار بیٚیہِ چھُو تُہۍ اَمہِ سۭتۍ غریٖب کورٮ۪ن اَنان ژوٗر تُلِتھ چھُنا پوٚز اس لیے اَسہِ چھِ کینٛژھا چیٖز پانہٕ تہِ ٹھیٖک کرٕنۍ کینٛژھا وَنو سرکارس مےٚ چھُنہٕ پتہ گۄڈٕ چھِ اَسہِ سرکار دپان سون گُپُن أمۍ فُہُن لایق جوٗن دپان نہ چھُ یتھ نہ چھُ یتھ تہٕ نہ چھُ یتھ صرف دپان سٹیٹ ہُنٛد اگر کیجریوالس گوٚو سٹیٹ ہُنٛد انزلہِ منٛز ییٚمہِ ساتہٕ تٔمۍ 300 یوٗنٹ بجلی فری دِژ ییٚمہِ ساتہٕ تٔمۍ آب تُل فری تُہۍ چھِو دپان أسۍ لاگو تتھ تہِ فیٖس ییٚمہِ ساتہٕ تٔمۍ گیس دیُت ییٚمہِ ساتہٕ تٔمۍ ہسپتال کٔرۍ ٹھیٖک سکوٗل کٔرِکھ ٹھیٖک تٔمِس کُس سٹیٹ ہُنٛد اوس یوٚتانۍ سٹیٹ ہُنٛد یی توٚتانۍ ما روزن کٔشیٖر فاقے توٚتانۍ ما روزن ظُلمس منٛز آز چھِنہ دپان سُہ سٹیٹ ہُنٛد مگر تُہۍ ؤنۍتو یِمن کہ تۄہہِ کوٚروٕ کیٛاہ یتھ ؤرۍیس اس لیے بہٕ چھُس اَتہِ نوجوان وۄنۍ چھِ اَسہِ کرکٹ گراوُنٛڈ تِمن تہِ چھِ زاگن بہٕ اوسُس اوترٕ گوٚمُت چھژٕبل تتہِ تہِ چھُ بوٚڑ بارٕ گراوُنٛڈ تبیلا گراوُنٛڈ تتھ چھِ أسۍ کران قبضہٕ عمر صٲبس گٔے دوٚپُن ژھۄپہٕ کٔرِتھ بہٕ ہٮ۪کہٕ نہٕ آرمی سۭتۍ کتھ کٔرِتھ بیٛاکھ گراوُنٛڈ برزولا باغات تتہِ پُلیٖس دپان أسۍ بناوو شہیٖدن ہٕنٛدۍ پنٕنۍ یِم چھِ پُلیٖسٕکۍ یِم شہیٖد مےٚ دوٚپُکھ تُہۍ ہیٚکِو کُنہِ جایہِ تہِ بنٲیِتھ تور گٔیس بہٕ یِتھے کٔنۍ یِمن بچن اگر أسۍ یِم جایہِ تہِ بنٛد کرو یِم سانہِ مہرنہِ چھِ نیران صُبحس واک کرنہِ نوجوان چھِ گِنٛدان اگر خۄدا دی نجات یِم جایہِ تہِ یہِ سرکار ہیٚکہِ نہٕ بچٲیِتھ عمر صٲبٕنۍ تیٚلہِ کیٛاہ چھِ یِم کران تیٚلہِ کیٛاہ ییٚلہِ پی ڈی پی یس سورُے کرُن چھُ تیٚلہِ کیٛاہ چھِ یِم اَتہِ کران اگر سارے کتھ اَسے چھِ کرنہِ میے چھِ کرنہِ جنگ تہِ میے لڑُن چھُ ایسمبلی منٛز تہِ اَسے لڑُن دِلہِ سۭتۍ تہِ اَسے لڑُن تیٚلہِ کمہِ خٲطرٕ بنے یِم سرکار اس لیے بہٕ چھُس خورشیٖد صٲب بار بار آز اوس ییٚتہِ اکھ پروگرام بناونُک امہِ خٲطرٕ یہِ اوس بار بار ونان ژٕ چھےٚ نہٕ پتہ ژٕ چھکھ پھیران آسان اپٲرۍ گامو کِنۍ شہرس منٛز کۭتیاہ مُشکلات چھِ ییٚتہِ کۭتیاہ معاملات چھِ ییٚتہِ کۭژاہ پرابلم چھِ چاہے سُہ زٔمیٖندار چھُ چاہے سُہ چانہٕ وول چھُ چاہے سُہ بدل چھُ چاہے کُنہِ جایہِ رینہٕ وول چھُ یِم ڈیلیگیٹر کیٛاہ بِچٲرۍ یِم چھِ غریٖب یِمن چھُنہٕ کِہیٖنۍ شامس بتہٕ تہِ آسان اس لیے بہٕ آز آیس مےٚ دوٚپ تۄہہِ سۭتۍ کرو کتھ مےٚ دِمو تۄہہِ اطمینان اَسہِ تانۍ یہِ آسہِ سانہِ جمٲژ تانۍ ییٚمہِ ساتہٕ یہِ اوس تَمہِ ساتہٕ تہِ کوٚر کوٹا اوس ختم کرُن سُہ کوٚر ٹاسک فورس اوس ختم کرُن سُہ کوٚر راشن اوس 5 کِلوٗ مُفتی صٲب اوس تِم فری سُہ دیُت نوجوان ٲس ایف آی آر نی سۄ نی واپس یہِ کیٛاہ چلو لاٹری سکیٖم ییٚمِس گرس کوٗر زِ تٔمِس منتھلی پونٛسہٕ تراوُن سُہ کریو اَسہِ شروٗعات یہ چلیو تہِ کوٚر مُفتی صٲب روٗد تہٕ 6 ؤرین کُن جموں
ورین مز حکومتس مز 7 قدم دِتھ اطلاعاتس یمن وات آز 50 ؤری سرکار بنٲیِتھ یمن ؤنۍتو وۄنۍ مےٚ سۭتۍ لٔگِتھ حساب چاہے بہٕ بی جے پی یس منٛز ٲسٕس سرکارس منٛز سُہ تہِ کران حساب یِم ٲسۍ کُنی زٔنۍ سرکارس منٛز یہِ تہِ کران حساب یِمو کیٛاہ کوٚر تہٕ اَسہِ کیٛاہ کوٚر اس لیے بہٕ چھُس تۄہہِ سارنٕے خاص کر یِمن ہمشیرن یمن بیٚیہِ یِمو انتظام کوٚر ییٚتہِ میٖٹنگ ہُنٛد تِہُنٛد شُکر گُزار تُہُنٛد شُکر گُزار تُہۍ آیوٕ میٛٲنۍ کتھ بوٗزوٕ تُہۍ مےٚ تُہۍ کٔرِو پی ڈی پی مضبوٗط جموں کشمیرٕچ آواز کٔرِو تُہۍ مضبوٗط بیٚیہِ ناو میٖٹنگ کُنتھ مےٚ دوٚپ اسماعیل یُن جنگن دار ووٹ کیبنس پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ تُہٕنٛدٮ۪ن قدمن پٮ۪ٹھ تہِ واتن وقتہٕ